فیصل صٲب، آز کیٛاہ چھِ سانٮ۪ن بایَن خٲطرٕ نوٚو آیٹم ووتمُت؟ بیٚیہِ ؤنۍ تو مےٚ، پاور بینکُک ریسپانس کیُتھ اوس؟ السلام علیکم۔ آز چھِ مےٚ پننٮ۪ن بایَن خٲطرٕ اوٚنمُت اکھ نوٚو تتما اکھ۔ گۄڈٕ وَنہٕ بہٕ، یِمو تہِ میون ویٖڈیو راتُک شیئر کوٚر، بہٕ چھُس واریاہ زیادٕ شُکُر گُزار۔ تَتھ روٗد واریاہ اَصٕل ریسپانس۔ ٹھیٖک۔ پاور بینکَس منٛز بچیو مےٚ خٲلی 30,000 mAh اکھ پیٖس۔ ٹھیٖک، ٹھیٖک۔ باقی گٔے سٲری سولڈ آوُٹ۔ ماشاء اللہ، ماشاء اللہ۔ یہِ ہفتہٕ کھنٛڈ لگہِ، سُہ کرٕ بہٕ سُہ مال بیٚیہِ رِسٹاک حظ۔ اِنشاء اللہ۔ یِمن مےٚ ناراض گٔے، پاور بینک لیونہٕ۔ سارنٕے واتہِ، ہاں؟ واتنایہِ سارنٕے اِنشاء اللہ بیٚیہِ۔ چلو، تُہۍ کٔرِو خٲلی ہفتہٕ ویٹ، سُہ گژھِ مےٚ بیٚیہِ رِسٹاک۔ بہٕ ہٮ۪کہٕ وٕنکیٚس أنِتھ، مگر سُہ گژھِ نہٕ تَتھ پرٛایزَس پٮ۪ٹھ مےٚ نِش ایویلیبل کِہیٖنۍ۔ یَتھ ڈِسکاوُنٛٹَس پٮ۪ٹھ بہٕ دِوان چھُس۔ تَتھ منٛز گٔے سٲری حٲران۔ تُہۍ پیٲرِو خٲلی 5 دۄہ یا ہفتہٕ، بہٕ کَرٕ سُہ مال بیٚیہِ رِسٹاک۔ اچھا، آز ؤنۍ تو، آز کیٛاہ چھُ اوٚنمُت نوٚو؟ آ، بِلکُل، آز چھُ مےٚ اوٚنمُت ملٹی کیٹل جِناب۔ ٹھیٖک۔ یہِ چھُ نوٚو اَکھ توٚتما اَکھ، یہِ لَگہِ تِمَن بایَن یِم دُکانَن پٮ۪ٹھ چھِ آسان یا یِم حال حالَے خانٛدر کٔرِتھٕے الگ چھِ نیران، گۄڈَے بیوٚن چھِ نیران۔ یہِ لَگہِ جِناب عٲلی تِمنٕے۔ یَتھ منٛز ہٮ۪کَن تِم بَتہٕ پاو تہِ رٔنِتھ۔ ٹھیٖک۔ یَتھ منٛز چھِ جناب، یہِ چھُ ایگ پوچر تہِ۔ ٹھیٖک۔ بہٕ ہٮ۪کو تۄہہِ ییٚکیٛاہ ہٲوِتھ۔ آ، تُہۍ ہٲیِو سانٮ۪ن ویٖوٲرزن۔ وٕچھتو جناب، یہِ کیُتھ آیٹم چھُ۔ وٕچھِو، یہِ گٔے جناب عٲلی فرینڈس برینڈ چھِ یہِ، یہِ چھِ رجسٹٲرڈ کمپنی، یہِ چھِنہٕ لوکل کمپنی، یہِ چھِ رجسٹٲرڈ۔ یہِ ہیٚکِو تُہۍ آن لاین تہِ وٕچھِتھ، یَتھ چھِ آن لاین واریاہ زیادٕ اَصٕل پرٛایس۔ یہِ چھُنہٕ تیوٗتاہ درٛوگ تہِ کینٛہہ، مگر بہٕ دِمہٕ تَمہِ نِش نٮ۪صبہٕ ریٹس پٮ۪ٹھ۔ تَمہِ نِش نٮ۪صبہٕ، وَنان، ژٕ اَنان کَتہِ چھُکھ یِم پرٛوڈَکٹ؟ یِم ما چھِ اللہ تعالیٰ بچٲوِن ژوٗرِ ہِنٛدۍ، مگر ژوٗرِ ہِنٛدۍ چھِنہٕ کینٛہہ، یہِ چھِ واتان ڈایریکٹ سپلاے اَسہِ یور۔ ٹھیٖک۔ تہٕ وٕچھِو، بہٕ ہاوو تۄہہِ یہِ کیٛاہ چھُ۔ وٕچھِو۔ وٕچھتو جناب عٲلی، یِتھ پٲٹھۍ اَسہِ ایگ پوچر چھِ آسان، بہٕ وَنہٕ پنٛنِس کیمرا مینَس، یہِ اَن تہٕ یوٗرۍ، أکِس چھِ اَتٮ۪تھ ایگ پوچر اَکھ، اَن سا یہِ یوٗرۍ۔ یہِ حظ؟ آ، اَن ژٕ یوٗرۍ۔ رٔٹِو حظ۔ وٕچھِو جناب، یہِ چھُ ایگ پوچر، یَتھ منٛز چھِ ٹھوٗل سِوان، یَتھ منٛز چھِ سَتھ ٹھوٗل تھاوان۔ ٹھیٖک۔ یہِ چھِ گژھان بازرَس منٛز مِلنو تۄہہِ 400، کَم دی نہٕ آلموسٹ، مطلب تقریٖباً یہِ کٕہٕنۍ۔ ٹھیٖک۔ بہٕ چھُس دِوان یہِ 300 رۄپیہِ۔ 300 رۄپیہِ؟ 280 دِمہٕ بہٕ یہِ۔ 280؟ آ، بیٚیہِ دِمہٕ بہٕ 6 رٮ۪تھ ویرنٹی اَتھ۔ یہِ چھُ مگر أتھۍ سۭتۍ، یہِ یا یہِ، یہِ چھِ سیم تھِنٛگ۔ ٹھیٖک۔ وٕچھ سا، یَتھ منٛز واتان سَتھ ٲٹھ ٹھوٗل۔ یہِ دی، اَکھ دی یہِ رَننٕچ کٲم۔ ٹھیٖک۔ بیٚیہِ ہٮ۪کو یَتھ پٮ۪ٹھ ٹھوٗل تہِ سُوِتھ۔ گوٚو ٹوٗ اِن وَن، ہا؟ یہِ چھُ ٹوٗ اِن وَن۔ ٹوٗ اِن وَن کیٛاہ، یہِ چھُ آل اِن وَن۔ ٹھیٖک۔ گوٚو، یہِ چھُ ٹھوٗلَن خٲطرٕ الگ۔ یَتھ منٛز تُہۍ بَتہٕ، وٕچھِو، تُہۍ ہٲیِو نزدیٖک پَہَم۔ یَتھ منٛز تُہۍ بَتہٕ رٔنِو، یَتھ منٛز تُہۍ میگی بَنٲیِو، یَتھ منٛز تُہۍ کینٛہہ تہِ بَنٲیِو، یَتھ منٛز بَنہِ آرام سان۔ یہِ لَگہِ سانٮ۪ن دُکاندار بایَن خٲطرٕ یا کٲنٛسہِ تہِ لَگہِ، یِم مان لۄکٕٹ فیملی آسہِ۔ وٕچھتو، یہِ چھُ واریاہ زیادٕ کمپیٹیبل۔ ٹھیٖک۔ بیٚیہِ چھُ اوٚنمُت مےٚ پننٮ۪ن ویٖوٲرزن خٲطرٕ آز بہتریٖن آیٹم اکھ، سُہ بلاور۔ یہِ چھُ بالکل برینڈڈ بلاور۔ ٹھیٖک۔ یہِ چھُنہٕ لوکل کمپنی جناب عٲلی کِہیٖنۍ۔ تُہۍ نِیِو بلاور، پتہٕ گژھِ سُہ گرٕ گٔژھتھٕے خراب یا ہفتس کھنٛڈس چلہِ۔ یَتھ روزٕ بہٕ 6 رٮ۪تھ گۄڈَے ذِمہٕ وار۔ وٕچھِو، بہٕ ہاوو تۄہہِ اَنباکس کٔرِتھ یہِ کیُتھ بلاور چھُ۔ ماشاء اللہ۔ وٕچھِو سر جی، کوٗتاہ خوٗبصوٗرت چھُ یہِ بلاور۔ ماشاء اللہ۔ واریاہ اَصٕل۔ نَتہٕ چھِ بلاور چھِ اَنان، تِم چھِ ہفتس منٛزٕے دَزان۔ مگر یَتھ چھُس بہٕ اِنشاء اللہ 6 رٮ۪تھ ذِمہٕ وار۔ گارنٹی دِوان۔ گارنٹی چھُس بہٕ یَتھ 6 رٮ۪تن دِوان موٹرس۔ ٹھیٖک۔ کانٛہہ زایہِ یہِ بلاور، کانٛگٕر تھایَس، بیٚیہِ تھایہِ بلاور تٔتی، یہِ دَزِ، تَتھ چھِنہٕ ویرنٹی۔ کِہیٖنۍ۔ خراب گژھِ، کینٛہہ تہِ فالٹ گژھِ، بہٕ چھُس 6 رٮ۪تن ذِمہٕ وار۔ یَتھ چھِ کمپنی تہِ 6 رٮ۪تھ دِوان ویرنٹی۔ مگر یِم وۄنۍ میٲنۍ فالوور آسن، تِمن روزٕ بہٕ ؤریَس ذِمہٕ وار۔ بہٕ روزٕ نٮ۪صفس ؤریَس تِمن پننہِ طرفہٕ ذِمہٕ وار۔ ٹھیٖک۔ تِمن روزٕ بہٕ جناب عٲلی ؤریَس ذِمہٕ وار۔ یہِ چھِ روٗم ہیٖٹر۔ ٹھیٖک۔ یہِ آسیو تۄہہِ اورٕ اوٚنمُت 800، 900 تہِ، 700 تہِ۔ ٹھیٖک۔ ییٚتہِ بَنہِ 700 کینٛہہ، ییٚتہِ تُہۍ کوٗتاہ دِیِو؟ یہِ گژھِ واریاہ ریٖزنیبل۔ بہٕ ہٮ۪کہٕ نہٕ ییٚمیُک پرٛایس ڈِسکلوز جناب عٲلی کٔرِتھ۔ توتہِ ؤنِو تُہۍ سانٮ۪ن ویٖوٲرزن۔ تِم گژھن پریشان، تِم باپٲرۍ دَپَن، "ژٕ دِوان تہٕ دِوان، ژٕ ما چھُکھ چَنٛدٕ منٛزکُے دِوان یَتھ تہٕ یہِ کیٛاہ قٕصہ چھِ؟" تَمے موٗجوٗب ریٹ آسہِ واریاہ زیادٕ جیٚنوَن۔ تہٕ تُہۍ کٔرِو، یُس سِکریٖنَس پٮ۪ٹھ نمبر چھُ، اَتھ سۭتۍ کٔرِو تُہۍ تھوڑا کنٹیکٹ، بہٕ وَنو تۄہہِ یہِ کوٗتاہ ریٖزنیبل ریٹَس پٮ۪ٹھ دِمو تۄہہِ بہٕ۔ آن لاین آسہِ تقریٖباً 800 رۄپیہِ، بہٕ دِمہٕ آن لاین نِش واریاہ زیادٕ ڈِسکاوُنٛٹَس پٮ۪ٹھ۔ ٹھیٖک۔ تُہۍ کٔرِو مےٚ میسیج تہٕ اِنشاء اللہ یہِ گژھِ تٔمِس بٲیِس تامَتھ واتہِ۔ بیٚیہِ اگر سون پیج تۄہہِ پَسنٛد آسہِ آمُت، یہِ کٔرِو فالو، سٲنۍ چَنَل کٔرِو فالو۔ تہٕ نَیہِ نَیہِ ڈیٖل وٕنہِ اِنشاء اللہ ڈیلی، دۄیہِ دُہہِ، ترٛیٚیہِ دُہہِ نَیہِ نَیہِ ڈیٖل، بیٚیہِ ہَٹکے ڈیٖل۔ اِنشاء اللہ۔ آ۔